و شائقین اہل تصوف، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز صبحٲے صبحٲے آیہِ اکھ سٮ۪ٹھاہ دُکھٹ خبر زِ وادی کشمیٖرٕکۍ اکھ تھدِ پایہِ صوٗفی بُزرگ، یِہُنٛد اسمِ گرامی، یِہُنٛد اسمِ مبارک اوس پیٖر غلام احمد شاہ صٲب، عرفِ عامس منٛز ٲسۍ تِمن ونان احمد صٲب، یِم زن نوپورہ کۄلگامِکۍ روزن وٲلۍ ٲسۍ۔ مۄختصر عیادتہٕ پتہٕ، صحت ناٹھیٖک آسنہٕ پتہٕ 120 ؤری وٲنٛسہِ منٛز گٔے تِم ییٚمہِ عالمہٕ پردٕ کٔرِتھ۔ یہِ چھِ سٮ۪ٹھاہ دۄکھٕچ کتھ زِ اسہِ نِش روو آز بیٚیہِ بیٛاکھ اکھ صوٗفی گُنماتھ، صوٗفی بُزرگا، ییٚمۍ سٕنٛز وٕنہِ اسہِ ضروٗرت ٲس، مگر منشے الہی رۄب سٕنٛدِس آسنس برابر ہٮ۪کو نہٕ أسۍ کِہیٖنۍ کٔرِتھ۔ کیٛازِ انا للہ و انا الیہ راجعون۔ آز درٛایہِ تِم، پگاہ چھُ وارٕ کارٕ اَسہِ تہِ نیرُن۔ کیٛازِ کہِ یُس یہِ کاینات چھِ، أسۍ چھِ آمتی اَمے پرپز خٲطرٕ کہِ اَسہِ چھُ ییٚتہِ نیرُن۔ اور اَمہِ موتُک پیالہٕ چھُ اَسہِ کُنہِ نتہٕ کُنہِ وِزِ چیوٚن۔ کیٛازِ سُہ زانہِ سُے مٲلِک الرحمان کر نی۔ بہٕ چھُس وٕنکیٚس تۄہہِ برونٛٹھ کنہِ کتھ کران، مےٚ چھَنہٕ پَے زِ وٕنی سیکنڈ پتہٕ آسا بہٕ نہ آسا۔ کیٛازِ موتھٕے چھُ سُہ چیٖز یُس اَسہِ قرض چھُ، یہِ چھُ اَسہِ واپس دیُن۔ بہٕ چھُس پننہِ طرفہٕ حیات النبی صوفیہ موٗمٮ۪نٛٹ کہِ طرفہٕ ایز اے چیئرمین پیٖر غلام احمد شاہ المعروف احمد صٲبنہِ فیملی پُرزور الفاظن منٛز تعزیت پیش کران۔ اَسہِ ٲس یوٚژھمُت کہِ أسۍ واتو تور، مگر موسمٕچ حالات چھِ واریاہ زیادٕ خراب، کیٛازِ صُبحٕے پٮ۪ٹھ چھُ شیٖن زبردست پٮ۪وان ییٚتہِ سرینگرس منٛز اور موٗمٮ۪نٛٹ چھِ گاڑٮ۪ن ہٕنٛز کم، تَمہِ کِنۍ ہٮ۪کو نہٕ أسۍ آز وٲتِتھ کینٛہہ۔ اور سون ٹیٖم تہِ اوس اَمہِ خٲطرٕ تیار، مگر یُس موسمی حالات چھِ، تَمہِ وجہ پیوٚو مےٚ تۄہہِ برونٛٹھ کنہِ یہِ ویٖڈیو پیش کرُن زِ، اور خاص کر سٲرسٕے غیوٗر عوامس تہِ ترِ فکرِ زِ یِہُنٛد انتقال سپدیو۔ باقٕے بہٕ چھُس پننہِ طرفہٕ، حیات النبی صوفیہ موٗمٮ۪نٛٹ کہِ طرفہٕ، دی ہِڈن ہیوٗمن ریسرچ فاؤنڈیشن کہِ طرفہٕ، کشمیر گلوکار سوسائٹی ہٕنٛدِ طرفہٕ یِہنٛدِس عیالس، یِہنٛزِ فیملی پُرزور الفاظن منٛز تعزیت پیش کران اور اللہ تعالیٰ دِیِن یِہنٛدِس روحس قرار اور ییٚمہِ مقصد خٲطرٕ یِہُنٛد روح اوس یِہنٛدِس وجوٗدس منٛز ترٛاونہٕ آمُت، سُہ گٔژھِنۍ یِمن پوٗرٕ۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ رحمت عطا تہٕ یِہنٛدِس آسنس تہِ کٔرِن رحمت عطا اور یِہُنٛد روح روٗزِن اَسہِ پٮ۪ٹھ رٲضی۔ والسلام۔